چھِ آسان خدمت کَرٕنۍ حظ۔ بِلکُل۔ ییٚلہِ اَکھ فقیٖر اِنسانَس پرٛزناوُن تَگہِ نا، تٔمی پرٛزنوو خۄداے تہٕ نبی۔ اَتھ چھُ ووٚنمُت شمس فقیٖرَن، دوٚپنَس، "شمس فقیٖرو، کینٛہہ ناو لَوٮ۪کھ، کینٛہہ ناو لَوٮ۪کھ کھنٛڈہارسٕے۔ بِلکُل، بِلکُل۔ کینٛہہ نَے لَوٮ۪کھ تہِ چھا کَمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ پیٖرَن مےٚ سِرِہَکھ بوونَمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔" ماشاء اللہ۔ یہِ چھُ سورُے حظ أتھۍ منٛز۔ بِلکُل۔ بہٕ اوسُس وقتہ کے سرمست مغروٗر، بہٕ اوسُس وقتہ کے سرمست مغروٗر، یہِ کیٛاہ کوٚرتھم تہٕ مےٚ مشروم سورُے غروٗر، یہِ کیٛاہ کوٚرتھم تہٕ مےٚ مشروم سورُے غروٗر۔ مےٚ ترٛٲوٕم ہا عشقو چانہِ باپتھ یہِ پادشٲہی، مےٚ ترٛٲوٕم ہا عشقو چانہِ باپتھ یہِ پادشٲہی، ملامت رٔٹ مےٚ برسر چٲنی گدٲہی۔ السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ سارنٕے یَتھ پروگرامَس منٛز۔ تہٕ ناظرین کرام، آز چھِ أسۍ موجوٗد اچھبل کِس أکِس علاقَس منٛز، اچھبل پٮ۪ٹھ یُس 2 کلوٗمیٖٹر دوٗر چھُ شہلی پورہ، تہٕ ییٚتہِ زَن زیارت چھِ بابا عبداللہ چشتی رحمتہ اللہ علیہ۔ تہٕ اَسہِ سۭتۍ چھِ یِم مہمان موجوٗد، تہٕ یِم کَرن یَتھ زیارتَس مُتعلِق، یہِ عُرسہِ مُبارک کَتھ وجہَس پٮ۪ٹھ چھُ مَناونہٕ یِوان۔ تہٕ اَمہِ علاوٕ پنٛنٮ۪ن دوستَن چھُس وَنان زِ تۄہہِ سارنٕے دوستَن چھُس مُبارک کَران، عیٖدِ میٖلادُک مُبارک۔ تہٕ پنٛنٮ۪ن دُعن منٛز تھٲیزیو یاد۔ تہٕ أتھۍ سلسلس منٛز آیہِ أسۍ یور زیارتس پٮ۪ٹھ، تہٕ یِمن دوستن نِش یژھو زانُن کینٛہہ ییٚمہِ زیارتس مُتعلق تہٕ عیٖدِ میٖلادس مُتعلق، تہٕ یہِ عیٖدِ میٖلاد مُتعلق یۄس یتھ محفلِ سماع گٔے، امہِ علاوٕ دُعا گٔے، کینٛہہ درود و اذکار، تہٕ یِم مہمان ونن اَسہِ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ ؤنۍ تو حظ ناو پنُن تۄہہِ۔ میون ناو چھُ جاوید احمد شاہ۔ بِلکُل حضرت، تُہۍ چھِو ییٚتی آسان؟ بہٕ چھُس آسان پالہٕ پورِ حظ، پالہٕ پوٗر دیالہٕ گامَس سۭتۍ یِوان گام اکھ، شیٖلہٕ پورِ پٮ۪ٹھ 2 کِلوٗمیٖٹر دوٗر۔ بِلکُل حضرت۔ تَتی چھُس بہٕ روزان حظ۔ بِلکُل۔ حضرت، تُہۍ ؤنۍ تو، یُس یہِ عُرسہِ مُبارک چھُ ییٚتہِ شیٖلی پورہ مَناونہٕ یِوان، یَتھ زیارتَس پٮ۪ٹھ، یہِ کَتھ چیٖزَس مَدِ نظر تھٲوِتھ چھُ یہِ عُرسہِ مُبارک مَناونہٕ یِوان؟ چھُ یِوان اَتھ چیٖزَس مَدِ نظر بَناونہٕ کہِ یہِ چھُ فقیٖر اَکھ بابا عبداللہ چشتی رحمتہ اللہ علیہ، یہِ چھُ شیٖلہٕ پوٗرِس اَندَر قیام۔ یہِ چھُ درٛامُت 1981 منٛز۔ بِلکُل۔ 1981 پٮ۪ٹھ چھُ وٕنیُک تام گژھان لگ بگ 40، 42 ؤری۔ بِلکُل۔ تَنہٕ پٮ۪ٹھ آیہِ یِم سٲنۍ زِٹھۍ ٲسۍ، تِم آیہِ وٕنیُک تام مَناوان وَناوان، تہٕ وۄنۍ چھِ أسۍ مَناوان حظ ییٚتہِ پٮ۪ٹھ۔ بِلکُل۔ اَمیُک یہِ کَتھ وجہَس پٮ۪ٹھ چھُ یِوان مَناونہٕ؟ یہِ چھُ یِوان اَتھ وجہَس پٮ۪ٹھ مَناونہٕ کہِ یہِ اوس فقیٖر حظ۔ بِلکُل۔ یہِ اوس قلندر زمان، ہُپٲرۍ اوس یہِ شریٖف النفس۔ بِلکُل۔ یہِ اوس واریاہ زیادٕ شریٖف تہٕ فقیٖر۔ بِلکُل۔ تَمہِ باوجوٗد یۄس یَتھ کمیٹی چھِ، تہٕ سۄے چھِ مَناوان حظ یہِ۔ تَتھ چھِ کمیٹی ناو بابا عبداللہ چشتی کمیٹی حظ۔ بِلکُل حظ۔ تہٕ یُس ییٚتہِ عُرسہِ مُبارک مَناونہٕ چھُ یِوان، اَتھ عُرسہِ مُبارکَس منٛز کٕم کٕم چیٖز چھِ ییٚتہِ سَپدان؟ اَتھ منٛز چھِ آسان حظ، أسۍ چھِ یہِ بَناوان 7 تہٕ 8 ربیع الاول۔ بِلکُل۔ اَتھ منٛز چھِ آسان، یُس سٔتِم ربیع الاول چھِ، تَمہِ دۄہ چھِ آسان دۄہَس ختم حظ چھِ، ختمہِ معظم حظ چھِ آسان۔ پَتہٕ ییٚلہِ شام چھُ واتان، تَمہِ ساتہٕ چھُ آسان محفلِ سماعُک تہِ اِنتظام۔ پَتہٕ یُس ٲٹھِم دۄہ چھُ آسان، تَمہِ دۄہ تہِ چھُ آسان دۄہَس محفلِ سماعُک اِنتظام، بِلکُل۔ بیٚیہِ چھُ آسان کھٮ۪ن چٮ۪نُک تہِ اِنتظام۔ اورٕ چھِ یِوان، مےٚ باسان، شہر جوٚم، ییٚتہِ پٮ۪ٹھ آسن، مطلب، أمِس سۭتۍ ٲسۍ بَٹہٕ تہِ وۄتھان بیٚہوان، یہِ اوس واریاہ زیادٕ شریٖف۔ أمِس سۭتۍ ٲسۍ بَٹہٕ تہِ، أمِس سۭتۍ اوس پیارے لال تہِ اَکھ بَٹہٕ حظ۔ بِلکُل۔ ییٚتہِ چھِ یِوان جیٚمہِ پٮ۪ٹھ چھِ یِوان، مطلب، بڈگامہِ پٮ۪ٹھ چھِ، ییٚتہِ پٮ۪ٹھ، مطلب، کٔشیٖر، مےٚ باسان، جموں کشمیٖر پٮ۪ٹھ ساری پٮ۪ٹھ حظ چھِ یِوان۔ بِلکُل حظ، تۄہہِ نِش یَژھو زانُن کہِ تُہۍ کٔرۍتو اَکھ چشتی صٲبُن کانٛہہ واقعہ بیان۔ یہِ اوس سُہ فقیٖر کہِ أمۍ آسہِ نہٕ پننہِ زندگی منٛز گۄڈٕنیتھٕے کٲنٛسہِ سلام دِژمٕژ کرنہٕ، بِلکُل، کینٛہہ۔ بِلکُل۔ بیٚیہِ چھِ أمۍ سُنٛد تِم واقعہ کہِ یِم تہِ أمِس پنٕنۍ ٲسۍ نا، مطلب، یِم أمِس سۭتۍ طٲلب ٲسۍ، تِمو منٛز چھُنہٕ اکھ تہِ بیکار حظ۔ بِلکُل۔ آ، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ أمۍ سُنٛد واقعہ کہِ یہِ اوس اصلی دیالہٕ گام روزان حظ۔ بِلکُل حضرت۔ آ، دیالہٕ گام چھُ یہِ رٲترو منٛز حظ۔ بِلکُل۔ تَتہِ پٮ۪ٹھ پَتہٕ ییٚلہِ أمِس، مطلب، تَتہِ گُزریو مول، پَتہٕ کوٚر أمِس ماجہِ ییٚتہِ شیٖلہٕ پورِ حظ۔ بِلکُل۔ یہِ اوس تٔمۍ سٕے سۭتی، پَتہٕ گوٚو یہِ بوٚڑ ووٚڑ ییٚتی تہٕ، مطلب، پرٛتھیو ییٚتی تہٕ پَتہٕ اوس وَتہِ وَتہِ پَکان قلندرا اَکھ، تٔمی کٔرٕس نظر۔ بِلکُل۔ پَتہٕ گوٚو یہِ فنہَس منٛز حظ۔ بِلکُل۔ ییٚلہِ یہِ فنہَس منٛز گوٚو، اَتہِ پٮ۪ٹھ کٔر أمۍ کٲم، اَتہِ پٮ۪ٹھ اوس أمِس ییٚتیُک اَچھوَلُک حظ پیٖر اوس أمِس رحمان صٲب۔ صٲب۔ سُہ اوس تٔمِس، یُس حظ فقیٖر اوس أمِس، تٔمِس اوس ناو رحمان صٲب، آ۔ ٹھیٖک حظ۔ سلام صٲب حظ اوس تٔمِس ناو۔ سلام صٲب، آ، سلام صٲب۔ مگر سُہ اوس ہینٛڈی کرٛافٹ۔ بِلکُل۔ یہِ اوس کران کٲم، أمِس اوس فقیٖر سُنٛد آرڈر، یہِ اوس تٔمِس صُبحن تُلان نکھس، شامن اوسُس ترٛاوان پتھر۔ بِلکُل، خدمت کران۔ آ، خدمت واریاہ زیادٕ۔ پتہٕ ییٚلہِ سُہ دُنیا منٛز درٛاو، پتہٕ دوٚپُس تٔمۍ، دوٚپنس، "ہو ابا"، دوٚپنس، "کیٛاہ؟" دوٚپنس، "وۄنۍ گوٚوُے ژےٚ، مےٚ چھُنہٕ پانس ضروٗرت کینٛہہ۔" آ۔ بیٚیہِ چھِ أمۍ سٕنٛدۍ واریاہ واقعہ چھِ تِم کہِ أمۍ چھِ واریاہ، مطلب، دٲدۍ لد چھِن بَرٲومٕتۍ، ہُم چھِ، یِم چھِ۔ اچھا، ییٚتہِ کوٗتاہ ٹایم اوس گوٚمُت حیاتس منٛز تہٕ پردٕ فرمٲومٕتِس کوٗتاہ ٹایم گوٚو یِمن؟ لگ بگ کٔرۍ أمۍ 64 ؤری حظ حیاتس منٛز۔ بِلکُل حظ۔ وٕنکٮ۪ن گٔے لگ بگ 40، 42 ؤری درٛٲمتِس۔ بِلکُل، بِلکُل۔ آ، 42۔ تو یُس ناظرین کرام، مےٚ وٕچھ ییٚتہِ، مےٚ گوٚو پانہٕ تہِ نظرِ کہِ ییٚتہِ اوس لنگر خان تہِ چلان، مُختٔلِف طرفاتو پٮ۪ٹھ وٲتۍ یور لُکھ تہِ بڑٕ عقیٖدت و احترام سان۔ تہٕ تُہۍ ؤنۍ تو، اَمہِ لنگر خانُک خرچہٕ کُس چھُ تُلان؟ اَمِکۍ خرچہٕ تُلان حظ سٲری، یُس أمۍ سٕنٛدۍ لولہٕ وٲلۍ چھِ، یِم أمِس مٔریٖد چھِ، کمیٹی چھِ، مطلب، خاص کر چھِ أسۍ کمیٹی، مطلب، سۄ تہِ چھِ تُلان حظ۔ تَتھ چھُ ناو بابا عبداللہ چشتی کمیٹی حظ۔ بِلکُل۔ آ، تَمیُک سربراہ چھُ حظ محمد ایوب حظ دمہالیُک، تٔمِس وَنان غازی۔ بِلکُل۔ سُہ چھُ تَمیُک سربراہ، خصوٗصاً بہٕ چھُس تَمیُک اَکھ ممبر چھُ۔ بیٚیہِ زٕ پانٛژھ نفر چھِ أسۍ، تہٕ أسی حظ پَکناوان۔ بِلکُل۔ بیٚیہِ کانٛہہ خاص کَتھ ییٚمہِ عُرسہِ مُبارکَس مدِ نظر تھٲوِتھ کانٛہہ لُکَن تام یُس تُہۍ کَتھ واتناوٕنۍ چھِو یَژھان؟ أسۍ چھِ لُکَن تام یَژھان واتناوٕنۍ یِہوٚے کَتھ کہِ أکِس فقیٖر سٕنٛز چھِ آسان خدمت کَرٕنۍ حظ۔ بِلکُل۔ ییٚلہِ اَکھ فقیٖر اِنسانَس پرٛزناوُن تَگہِ نا، تٔمی پرٛزنوو خۄداے تہٕ نبی۔ اَتھ چھُ ووٚنمُت شمس فقیٖرَن، دوٚپنَس، "شمس فقیٖرو، کینٛہہ ناو لٲوٮ۪کھ، کینٛہہ ناو لٲوٮ۪کھ کھنٛڈہار ژٕ۔ بِلکُل۔ کینٛہہ نَے لٲوٮ۪کھ تِتہِ شاہ کَمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ بِلکُل۔ پیٖرَن مےٚ سِرِ ہٮ۪کہٕ بوو نہٕ مَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔" ماشاء اللہ۔ یہِ چھُ سورُے حظ أتھۍ منٛز۔ بِلکُل۔ فقیٖری چھِ، یہِ چھِ الگ چیٖز اَکھ۔ شریعت چھُ بازر۔ بے شک۔ اگر ژٕ شریعتس منٛز وٕنۍ وٕچھکھ نا، شریعت چھُ بازر اکھ۔ بے شک۔ ژٕ ییٚلہِ بازر وٕنۍ گژھکھ کٲنٛسہِ دُکاندارس نِش، تتہِ وٕچھکھ ژٕ مِٹھٲے اَلٮ۪ن، تتہِ وٕچھکھ ژٕ باقٕے باقٕے چیٖز۔ بے شک۔ مگر اگر تٔمِس مۄختہٕ کٕنُن آسہِ نا، سُہ آسہِ نہٕ تٔمِس نٮ۪بر، سُہ آسہِ ڈبس منٛز أنٛدرٕ کنہِ۔ توے چھُ اِنسانس چھُ فقیٖری سر کرٕنۍ چھُ واریاہ مُشکِل حظ۔ آ، مگر یِمو ٲس سر کٔرمٕژ۔ وۄنۍ چھِ أسۍ تمام یُس یہِ، مطلب، وٕنکیٚنُک یہِ یوٗتھ چھُ، یہِ چھُ ڈرٛگسَس کُن، باقٕے باقٕے اخراجاتَن کُن گوٚمُت مُلوث۔ یِمَن پَزِ نہٕ اَتھ کُن کَرُن کینٛہہ۔ آ، یِمَن پَزِ سۄ وَتھ رَٹٕنۍ کہِ یۄس سیوٚز وَتھ چھِ حظ۔ حقیٖقتٕچ۔ آ، حقیٖقتٕچ وَتھ۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ تہٕ ناظرین کرام، یِتھ کٔنۍ تُہۍ زَن وٕچھان چھِو، ییٚتہِ چھِ لُکَن ہٕنٛز واریاہ بِرٕ یِوان وٕچھنہٕ۔ تہٕ ناظرین کرام، أتھۍ سۭتۍ سۭتۍ دِیِو، اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ یوٗٹیوٗب چَنَل سَبسکرایب تہٕ سون پیج کٔرِو فالو، وایِس آف صوٗفیٖز۔ مدن وارس پنجارس سبزارس، نٔوِس پانس نو بہارس، مدن وارس پنجارس سبزارس، نٔوِس پانس رنگ پھوٚل نو بہارس۔ انتظارس، کران چھی نالہٕ زٲری تس لالہٕ زارس۔ نٔوِس پانس رنگ پھوٚل نو بہارس۔ چھِ کیٛاہ تس کامرٲنی سرد قدس؟ او چھِ کیٛاہ تس کامرٲنی؟